أن محمدا عبده ورسوله. قال الله تعالى وتبارك في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم فمن زوزي عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. وقال النبي صلى الله عليه وسلم كلمتان خبيبتان إلى الرحمن خفيفتان على اللسان ثقيلتان في الميزان سبحان الله وبحمده سبحان الله العظيم. شور ہے ہو گئے دنیا سے مسلمان نابود شور ہے ہو گئے مسلمان دنیا سے نابود ہم یہ کہتے ہیں کہ تھے بھی کبھی مسلم موجود وضع میں تم ہو نصارہ تمدن میں خلود یہ مسلمان ہیں جنہیں دیکھ کے شرمائے یہ خود. چونکہ اللہ تعالیٰ کرن حافظ سبس عمر دراز آتا یہ پروار حواز اگر اس پیج پر عمل پیرا آسا تو شانی خبر واری ہے تو بیسی تھی زندار پانی زندوری نباوی حدیث مبارک شو من سلم المسلمون من لسانه و یده مسلمان گو شو یعنی زبان تی خور یعنی اتو تی خور اگر آج بوزن حافظ صاحب آو وار یا دوری پی اتر دلنی کے واسنا ساری ہوئی بوز مجھے چیز دیما شان سکن چھنا بدا یہ چیز دیما نوران کن چھنا بدا یہ چیز دیما وان دو بھی تو ناز تم کیا جائیں اصل جو حدیث مبارک بیان پر رسول اکرم صلی اللہ علیہ وسلم فرموک ازا اراد اللہ بی عبدن خیرہ یہ بھی سکھ خور یہ اس پروردگار تو ای زنگر تو ای زشو خوش قسمت یہ شو سنو بوانی حدیث مبارک اذا اراد اللہ بعبد خیر یہ بھی سکھ خور کی اصل پروردگار اس تمالہ ہوں تو اسو کون ہے والی یہ لیواز پر رسول کریم صلی اللہ علیہ وسلم بوزن وہ اس ابو بکر صدیق رضی اللہ تعالیٰ عنہ فاروق اعظم رضی اللہ تعالیٰ عنہ یمو پر آج یہ قوم ہن کیا چمانا اسنار طور فکری کیا تو کرو عرض تو کرو حکم تو فرمو استعمال ہو قوم اسنار طور فکری قوم ہن کیا چمانا رسول اللہ صلی اللہ علیہ وسلم فرمو یو فقہ لعمل صالح قبل الموت یہ مسل مہربان چھو رب گسن یہ مسل خیر چھو اسن رب تو مشو گاری کرن تلا مسجد مش پاور چھا تلا مسجد مش مائل چھا تلا مسجد مش آب چھا وان دبی تو نال تھوائی بھی کیا چھا یہ لے سیرے جی مبارک چھ پڑن رسول کریم صلی اللہ علیہ وسلم سنج مسجد منزوس آت خاتون حافظ صاحب اس میں مانے مستورات من حقوق یہ خاتون اس کرہنی چاہیے یہ اس مسجد دوان فائش دوان آج تو شکان گھرو خاندار ہے گھرو خاندار کے چون مسجد گومت دون فائز دیوان ساست من نظر پاور چھائک بان مائک چھائک ٹھیک اجما پوچھ کان اشن ہنگے من امیس خاتون ہم کور تازکی رسول کریم صلی اللہ علیہ وسلم فرمونے کہ یارو خاتون چھن میں نظری گسن تم چھا خوری ناز یا رسول اللہ صلی اللہ علیہ وسلم ناز گزرے فرمونے بجیج کو روسن باق خبر یا رسول اللہ صلی اللہ علیہ وسلم حتی زون مناسب تو اسو تم ساتھ آرام سندر اشنا زون مناسب تو بیدار کریں رسول کریم صلی اللہ علیہ وسلم فرموک مہوئی امسل قبر امس پر قبر پر جناد رسول کریم صلی اللہ علیہ وسلم یہ کیا اس کرن یہ اس مجیدی دیون دون فش اگر آز کنسیم روب مہربان گت یہ چن پانستان کیا اجتماع چن پانستان ان کیا یہ چن یہ مسی خور یہ اس پروردگار آج چھوئیس تو اچھو وچن حالات تو اچھو اس کا چچ تو اچھو زمدوری کیا چھے وہیں وہ آخ چیز ونائنے واز بوزنی تھی بیڑ گئر ونائس حیفو سبن واز صدای حد اس کے لئے عمر دراز پروردگار یازی ہوئی خیر ونی واز وہیں چھو سو گئر دیئے باقاون مولوی صاحب پر چھو سو مدرسس پر بیامن لیا خر چکے نکے پر چھو سو ترمین باز الفاظ لیا خر ایم سو چھو سو پالن آخرت کرن برباد کہا جی کہا انسان چھو کلام کرن کرن تو تھس واتن پر چھا آسن ایمیس ممکن ایش آسن ویتنو جہنم اس قریب ایمیل چھو ویسے تھی مسلمان اس حق من سلم المسلمون
من لسانه ويده مسلمان گس پنن زبان رویش کرن پنن اتھن رویش کرن کیا جی اسلام اس نقصان چھ کرمت سچ کرمت چاپلوس انسانو بونو تو مثال اخت اس پر کر اختتام حدیث مبارک چھ لا يدخل الجنة قطات فرموخ یہ چاپلوس انسان چکل خور انسان یہ درور انسان گشت جنت اس داخل انسان اور گناہ چھ کتاب ارتھ اندر چھ واقعہ خوج درو امس غلام کن یہ چھ لکن دمن ہے غلام مہ ہیون امس چھ صفت چھ نماز تہ پرن روز تہ تھاون حیات تہ قران تہ تلاوت تہ بڑو لو رزار تہ ریش تہ امس چھ یم ساری چیز امس غلامس چھ نملمت صفت وہ گو اخ کمزوری چھس یہ چھ چاپلوس یتیش کا تھوت ہتیش کا تھوت بس وہ چھ واسن سہل اے درو خوجا اخ ایم دو ہتس ایمس نملمت صفت آسن وہ کس کمزوری چھس خوجا او جذبات من ایم خوجا ہو چھ غلام نون گھر یہ چھ نماز تہ پرن چھ تلاوت تہ کرن یہ چھ سیفی تہ نظر تھاون یہ چھ روزدار یہ چھ با حیا ایم چھ ساری کالٹی لیکن یس ایمس پن فن اس ایم دو بکس کالس روز خاموش برکت آو پن کامی پہ ایم دو بکر پانی کاروئی شروع گو گوڑ خوش بھائی دوبن خاندار چھو یہ ٹھیک یہ چھو دشن کھوڑ چالن خوش بھائی گئی پریشان دوبن اسوس پانی میں مائی محبت وہیں کیا دلیل ایم دوس پروان چھو کیا بشس پیر التزان بشس پیر التزان بزانا دو دس علاج تکار تم اس پیر سے میں وندی جلدی علاج کیا چھت چون چکا ٹھیکا چھو رو بیس دس آس ہے کہ یہ آج مستورات کارن چھت سر یہ سائنن گرنود حال چھو گامس من چھو پیر سیدن گامس چھو چھات خسن اگر اس وہی نبو ہے وکل بلیلار پیر لول لگی اڑا ایسن کین ہے اڑا ایسن بوت لہت اڑا ایسن لوٹ ہے نال مولی سے بیر دی پھوکھانا ہے رسول کریم صلی اللہ علیہ وسلم فرمایا چشن گیر نیبر نیرن پھوک دن خاطر کیا تلا پنس نیچو سیکھ پان پنس بچس ہیک پان الحمد للہ چھ پارن مے ونا اوتر مفتی محمد یعقوب بابا مے دس ناز مے تھشنا تب یوشم تو سکھ کیا یم ای لکو چھ زون مت دب رب چھ دوا بچھ بیمار دیون پھوک صرف چھ پارن سورہ فاتحہ دب ام پر چھ پھوک ہانا دیون دم تم چھ رب العالمین شفا یاب کرن اگر آج دی کان ات پر دی مول دب سے چھ کچھ گو ناز یشو پھلن جائے وات تچ ہاتھ وار لگن تچ بم وار لگن کیا ونا یہ تپول سارنی بروٹ ہے آسن ہے یہ گو بریلوی پیر یہ گو دیوبند پیر یہ گو پھلن پیر ون چھ اہل دس پیر تہ الگ ان پیر تہ کر ون الگ یعنی یشو حدیث چھ نہز رسول کریم فرمو صلی اللہ علیہ وسلم میان امت گسن ستت سال جنت داخل حساب کتاب ور تمن کیا آس صفت و اللہ ربہم یتوکلون یہ حدیث پور اس الحمدللہ مگر پتہ مدائن عمل اندر وچن اچ اس تہ ڈگمگا اچ اس تہ قدم کمزور غرض ام خوجن دو دبن ہے اس معاملہ ساکھ کے بنی من یہ امیل کاروائی لیج کارن دبنس خوجبوئی خاندار شنی ٹھیک کیا ونگو علاج تزان بار علاج چھت یتکن خوجیل آرام ترائی خوجسن وال چھوئے ضرورت نچو ایک پر تیویز بناون تو معاملہ کرو رفع دفع خوج بھائی بامرے اندو مشتحل معنی خدر خوجس وال چاڑن مست وال چاڑن داری وال چاڑن پانس خاندار سوشن معنی خدر ساکھ کن ام کور یہ پرا دمس بکار یہ کلم اس رات اس انشاءاللہ لیکن یہ چاپلو اس انسان کو خوجس خوجو خاندانی چیز ہوشار خاندانی چیز صحیح کیا یہ کہ کوئی تے ساتھ کوئی لانا ہم نے کر چونکہ خوجبائی چھ پانن کام کرن تو خوجرود حساس خوجو چھ ہوشار خوجبائی ال ہم نے کرن خاطر گئے وال چڑھنے خاطر اتو اس خوج ایوس آرام تو کیا کیجول بی آرام گوڑے بچور گومت امیل خوجبائی وہ چھو ہتھیار ہے ام کریم اس ہتھیار اس تھاک ام کریم بسم اللہ یا اللہ اکبر امی خوجبائی مورے ام پت یلی خوج سن معامل مثلا خاندانی معامل اندو بایو بوز یم آئی یمو کور خوجس پہ حمل انسان اور غناش چھو ایک کتاب اندر چھو لیخن ام حالات و بگڑے تیت اید گئی واریہ قاتل اللہ تعالیٰ چھو میں وینی قط وطر تھی رب العالمین چھو توی تھی میں اس چھنا یہ چیز بھی ہے اگر توی لگو میں متعلق پتا بکوتا نالائق چھوس توی دبی مولی سب چھنی ہے
یعنی اچھا آفنی پننی آئی سار نہیں بنا وہاں چھے کنسی کام بہنک کنسی چھے زیادہ مثلا اس وچھو نمازین معاملہ اتندر آئیس کمزوری اس وچھو تلاوتک معاملہ اتندر آئیس کمزوری اس وچھو بینکسک معاملہ اتندر چھے اس ملاوس اس وچھو ہمسائی گری کمزوری اتندر چھے اس ملاوس یعنی پرت حصیت اگر اس پانس پانس کو ناظر دیمو کیا ہے کیا خیر ہوئی کہ کمزوری چھے لیکن مے ون متر تی کا تو چھو رب کو تو چھس مہربان تو کو تو چھو رب اسی محبت کرن تو چھو وشو قران سندر یا حدیث اس کون جائے رب چھس آلو کرن تو سودرا تو شراجا تو بن نمازا کون جائے چھ نہ آلو کر گناہ گار اس باوجود یل اس ربن آلو کر ربن ون یا عبادی تو میں بندہ حتا کہ بند کوس چھ یش نماز پڑھن بند کوس چھ یش بوتل ہتا آسن بند کوس چھ امی چھ گناہن دور سوت لیکن ربس وچھو محبت پنن بندن سوت آج وچھو تے کشیر ہند حال آج وچھو تے سوشل میڈیا ہس پہ آج چھ گاندر بل تائت چھ تم چھ نبر گئی اجمیر دائم دچھن گیا وے پوزی آج آئی میڈیا ہس پہ یہ کر دپن ناز ظلم ناز اچھ لچھ گئی ناز اچھن وزن میڈیا پہ آئی لکھت یل تم پھو تہو باسان کعبۃ اللہ متعلق تمو دب اچھ حج وسان نخ کت اجمیر تہ قوم خال یہ مسلمان والا اہن حج حض یہ سیود ریت تہ مقرر جائے تہ مقرر کوشر چھس گاندربل ون دپان اچھ یتی سکون ملان اچھ یتی قرار ملان اچھ عمرہ یتی نخ وسان اچھ حج باسان تم کیا سن حالت اگر تھی ہنا پہ پان پتمس ہفتس من گھو میڈیا رس کم کر میڈیا تروت اس شکت تہ تی نوجوان تم دن بیان دپان بچو پنہ ماجہ کوشر بچو پنہ کور اجمیر مت یہ تو کیا یور یو آسان بہار ست پھیر کوشر آز ون ات حج نخ وسان کوشر ون گو ہندن نبی تھی وچو اس کتھ یہ رب شفیل تو مہربان اس یمس ربس سیت اسی نافرمانی کرن تیل تو آلو کرن یا عبادی تو میانہ بندہ غار بندہ تو ونن کیا چھ چنا اوسے یہ ونن کیا ات ون ون آلو چھ تیل تو کرن یا عبادی اے میانہ بندہ انکم تختون باللیل والنہار چھ شکرات تو گنہان اندر گزارن دکھ تو گنہان اندر گزارن چچی خور پہ کلستان صرف گنہ رب ون ام پہ پھستا پھرونی تلا مانگ معافی تلا کر سرنڈر تلا یہ گھس نوجم رب واد کر اگ پھر لکن بہ کر مغف اچھ یہ یقین اچھ یہ پھ نت کیا جائے آج اس موسم تہ سردی ہند آج چلے کلان رود تہ پیون وکیل بلک واری افراد میں نظر گھن لکڑ لکڑ گوبر میں نظر گھن ان کیا جائے ونکن آن اکثر لک گھر یم ہیٹرن نزدیک آن حمام مز آہت یہ وشیر آن کر جائے کس تان چیز کس تان کمزوری اہس تمی چیزن علی ست مسجد اندر ون گو پس تو یقین تھو آج کر سان گنہن مغفرت پروردگار مسلمان گھ امہ مغفرت خاطر واریہ کی پیون آ گو واز بوزن الحمد للہ اس تھی بوزو حافظ صبس کر مے وون عمر دراز عطا پروردگار مے اس صحت ٹھیک کی مے دب امس گوبرس ست کرو ملاقات تہ سی بنو سبب بہ آس نت اس مے صحت ٹھیک کی یہ مغفرت حاصل کرنے خاطر یل اعلان اس کرن پیغمبر کریم صلی اللہ علیہ وسلم وترون ڈاکٹر صبن اخ حدیث مبارک حتا کہ تم الفاظ لیٹھی بہت دبن شاید آسو تھی حدیث گڈ نک لیٹ بوزم الحمد للہ اسلام آباد چو خطیب آس وار لیٹ سو حدیث مبارک پڑھمت خاص کر مشتاق احمد ویری صبن اللہ تعالیٰ کرن تم سی رہائی جلدی پت ون تم دبن حدیث مبارک بخاری اندر تو من چھا کان یہ کور صحابت الکبار سوال حضرت رسول کریم سے تو من چھا کان سو یمس پنے مال کو ٹوٹ آسے ورس مال کش پر اگر تو سوال کرو
تُہ ما کھا سہ یمس پنہ مال کھوت بی سن مال آس ٹور تھی ورنہ سو جواب ہت مولوی صاحب یہ کس ون ہر کس آج پن مال ٹوٹ آ گوس اعتراف کران اہ سارے پن مال پانس پانس ٹوٹ ام پہ فرمو رسول کریم سسلم فرمو پن مال گو سہ پن مال گو سہ اس تھی پنہ زندگی من پنہ ات خرچو ون مول آران پہ پیٹ ون برابر زو درومت شرین گانا اختلاف دپان نہ ٹوٹن تھوم جان مے ٹوٹن تھوم ہان مے تم آت مہراج اکس ات کر مول آران پچ پہ امس نا سان تم تمو دمت امی فرمو رسول کریم صلی اللہ علیہ وسلم میانہ امت یا چون گو سہ یہ پنہ زندگی من پنو اتو دکھ امی یل اعلان کر رسول کریم صلی اللہ علیہ وسلم صابو آج چم ضرورت کن سات پن دانا دامان مبارک پھہلاؤن آج چھ مسجد وسعت کرنی ضرورت آج چھ مسجد یہ چیز انن ضرورت تب سا کس کس دے فاروق اعظمن دب رضی اللہ تعالیٰ عنہ دن آز آو موقع آج نم بہ سبقت صدیق اکبر رضی اللہ تعالیٰ عنہ آو مال ہے مالس کرم زنس آو خدمت اقدس اندر اے عمر رضی اللہ تعالیٰ عنہ کیا ہے تا دون یور یہ اون مسل یہ تم پنس گرس اندر قشر پہ گو مالس کرم زنس یا رسول اللہ وسلم ویس پتہ شاید نم بہ سبق آو صدیق اکبر رضی اللہ اے صدیق اکبر کیا ون دون سوری حض یا رسول اللہ وسلم فرمود گھر کیا تو دن مے گھس روز روز گھن مے گھس روز محمد رسول اللہ وسلم گھن مے کیا ضرورت تو آو یور اخ بوزو واس بیچ مے گزارش چونکہ ہمیشہ گھسہ خرچاؤن یہ تھی حالات آز وچھن بمار وولمت نال پریشانی وولمت ناو ات حدیث مبارک سیود دا مرض آکن بت صدقہ پن بمار کرو علاج پن پریشان کرو علاج خرچاؤن ست ویسے تو مسلمان گھس پست یقین آسن یہ کلام دومت از زبان درفشان محمد رسول اللہ وسلم اس گھس پس آس گھس یقین آن یل خرچاؤ پز پہ مسائل تو مشکلات من کڑھ نبر پروردگار تو اس گزارش تہ صاحب کر تی پن چند تری تھی ات بسم اللہ کرتھ تم ول تے باسان تہ سمے واریاہ پونسہ تمو وچ نت پہ برو کی تمو دت واریاہ پونسہ تمو خرچو واریاہ پونسہ چونکہ اس تہ آج تھی اپیل کر محترم رشید صاحب تر بسم اللہ کرت گڑ یہ غلام نبی یہ غلام نبی شیخ حال حال گزرمت تہند ذریعہ آمت اخ ساس روپیے پروردگارس منگو رب العالمین تم کر مغفرت رب العالمین لڑ لڑ کر جنت نصیب رب العالمین جنت الفردوس کر خطا اللہ تعالیٰ ہن چو یہ کرم ولہ پانسہ یہ روزون یہ پوشون یہ قبر من وچو تھی یہ ضرورت یل مشر وچو تھی تی وہ ضرورت یل پولیس رات وچو تھی تک لگو یہ پانسہ ضرورت پتہ چل تی انسانس کریکھ نیت واہ مے کیا چھ سوری خرچومت خرچاؤن گو یہ فائدہ ات چیزس اندر اچھ خرچاؤن اخ حدیث مبارک تو ات پہ کر اختتام تیتس کالس تر تو سی چندن ات رسول کریم فرمو صلی اللہ علیہ وسلم صبح ز ملک اظہار گسل نمودار گسل یہ منچ اخ دعا کرن اے میانہ رب تک لکھ ناو کی بہ ون چونکہ عبدالرحمان صاحب مے بت بہ ام سن ناو پروردگارا عبدالرحمانس سوزمت پروردگار امس مسجد خطر گھن تک دن درسگاہ خطر تک تیمن منڈن مسکرن ہند پروردگارا یہ سارے ہند خیال تھوان یہ ملک دعا کران پروردگارا امس سوزمت اندس مالس کر برکت بیاک ملک ات پہ کران آمین ملک دعا کران ملک آمین کران حدیث مبارک بخاریس اندر فرمو رسول کریم صلی اللہ علیہ وسلم پروردگارا یہ مون امت ام خرچو اند خاطر اخ ملک دعا کران بیاک کران آمین بیس متعلق امس تہ خدا سوزمت امس تہ رنگ بنگل امس تہ گاڑ امس تہ باغ امس تہ آسن امس تہ بینک بیلنس
گو أمس نہ خرچاؤن توفیقا یہ خوچل دپن اگر بہ رپیس آز دم تت کوتا روز تت کوتا روز یہ ملک دن پروردگارا أمس سوزمت ربا یہ دن چانن کامن اندر ربا بہ ملک زار پار کر بس دعا کر پروردگارا أم سند مال کر برباد بیاک ملک ات پہ امین کر پتہ وچو تم پتہ وچو تھی مال کت کن برباد گھن وٹے سو ون پہ انان یہ گون وول تمس دن لچھ روپیے یل مسجد ولس گھن تک دن ہاتھ روپیے نت دن چنمت دہ روپیے مسا یہ سون حال کیا مولوی اچھا پتہ اچھا واسطہ پیون وی لکن ست یل خدا سن رضا خطر تتن نظر گھن کمس شیطان سن کت شیطان دن تو اگر ٹھیک مسجد دت تب کت زیادہ کری یہ نوگام محمد الطاف لون یہ کری اعلان نفر مو بروٹ کر بوزنی بی کس بوزی ٹھیک ویل پگہ ہو مزرس تو پر ڈیکوریشن ہو گون واجن گھس عالیشان آن واہ سال سین اتی گھس چون یعنی لک دپن آہا واقعی اس تب شوبہ دار یہ امس شیطان سن کت رب دپن اگر میانے رضا خطر دکھ بس مغفرتس امیدوار وی وچو اچھا شیطان سن مان کن رب سن مان رب دپن بہو مغفرت شیطان دپن کھجل خری بی شیطانس نش کھجل خری ربس نش مغفرت وی وچو مسلمانس مچھا ضرورت مغفرت کن کھجل خری یہ پہ وقت حالات تقاض کر تو رب العالمینس منگو پروردگارا یا دستی اندر تو حال حال گزرو عبدالرشید صاحب دن پانچ ہاتھ روپیے اللہ تعالیٰ کرنے سے نظران قبول یا بستی اندر تو حال حال تو گزرو جوان سال عبدالرشید ڈار صاحب حتاکہ یس ون وول کبھی زن کا روح زندگی روح کو بیدار کرتا تھا وہی اب سو رہے ہیں قبر کی تاریخ منزل میں انسان یاد تاؤن اچھا اک دہ مر لیکن ولا تمو تم اللہ وان تو مسلم اللہ تعالیٰ منو پروردگارا تمس کر مغفرت پروردگارا تمس کر مغفرت لڑ لڑ کر جنت نصیب جنت الفردوس کر عطا رب العالمینس منو چونکہ یت اندر واریا ناو نشن عنق سویت کی یہ بزرگ تقاض بزرگ تقاض یہ اگر رشید صاحب کان کان ون تو بہ کر دعا عبدالرشید ڈار صاحب ام سو مے راجا بیگم اس حال حال گزر تم سز بین نا بوزو الحمد للہ نا بوزو تھی رب العالمینس کرو زار پار ربا ان سارے کر مغفرت رب العالمین لڑ لڑ کر جنت نصیب جنت الفردوس کرو خطا پروردگارا بیشی زار پار کر یت گامس اندر واریا بیمار ربا یت گامس اندر واریا بیمار ان اندر محترم نثار صبح درواجن تروردگارا مے سان رب العالمین سارے بیمار بخش شفا شفائے قومل کر عطا شفائے عجل کر عطا شفائے قومل کر عطا شفائے عجل کر عطا رب العالمین سانن حالن پہ کرم ربا سانن عیالن پہ کرم پروردگارا یت محترم محمد سعید صاحب دپان صبح آمت رب العالمین زار پار کر حال حال امس پتر گزرومت واقع اموات سان اس گھرس اندر گزرے مت رب العالمین سارے کر لڑ لڑ جنت نصیب جنت الفردوس کر خطا جنت الفردوس کر خطا جنت الفردوس کر خطا رب العالمین بیچی منگن رب العالمین بیچی منگن کیا ممکن رت وقت چونکہ مے ون وترت یہ کت آج تہ ون بہ یہ کت سہ گو یل حضرت یونس علیہ الصلات والسلام گاڑی ہندس شکمس اندر ہین آو گاڑی ہندس شکمس اندر ہین آو گاڑی آو ون یہ ٹھیک غذا کی یہ ٹھیک ہضم کر بلکہ امس جائے دن حضرت یونس علیہ الصلات والسلام گاڑی ہندس شکمس اندر آلو کر رب العالمین لا الہ الا انت سبحانک انی خنت من الظالمین
علمائی کرام لیکن حضرت یونس علیہ الصلوۃ والسلام ساسہ تر عین گٹ اخوس روس عین گٹ دا اخوس گاڑی ہند شکم عین گٹ دا اخوس یعنی ان آب عین گٹ یمن ترن عین گٹ اندر کورن عالم رب العالمین اگر اشتے مس ربس تا عالم کار اور رب العالمین اس عالم کورن اعتراف کورن رب العالمین دتس نجات رب العالمین کور آزاد اور ام پر چھ رب اس ونن وکذالک ننجی المؤمنین تو مومنو مسلمانو اگر تہ تیو منگن یت کن شکر آزاد تت کن کرو تو تی آزاد پر گو شرح یل منگن تگو پروردگارا تت اس تم ان گٹ عقل چھ ونن تم ان گٹ من مکلون چھ سہل کتھا کی پروردگارا یہ چھ سہل ان گٹ یت ان گٹن اندر یت جیل خانس اندر سون محترم مشتاق احمد ویری صاحب چھ رب چھم گوا رب چھم گوا کال اس کنتا فیس بکس فوٹو کھوڑم ہتا کی تن دو شلو اس لکھمت مت کھڑ تو یم کیا جی یہ اس چھ گدرن پت یہ سانن دربوسن چھ گدرن کیا جی یہ زان سم وے یمس ماج سو بانش پیون تت یعنی بان یت منلس من چھ والن پیون کیا بلکہ اس اکثر مشتاق احمد ویری ون دون بول گار اسان دن پہ خوش گسان یل عیالس اندر اس بہان بالخصوص یل بہر ستس ملاقات کران دن یہ خوش لگان دن یہ کور تمس تھوڑا زبان کمزوری دن پہ یہ کھت کران اسن ترا دن یہ کور ثلان یہ ودن ہوان دن رب چھ گوا اگر بہ رات پہ شنگان بہس راتس آسان ودان مے پریشانی آسان مس امس کور سہ ودن پیان یاد لیکن آج چھ مول کت کور کت اے رب العالمین ات کن مہربان بوق حضرت یونس علیہ الصلاۃ والسلام اے شفیق تو رفیق آگ اس تھی آزار پار کر سون ویری صب تر جیل مز رہا رب العالمین باقی علماء کرام سان عرش وال آگ اگو واز پرو تو بوزو واز بیاکھ گو بس ون یل رسول کریم صلی اللہ علیہ وسلم تم حالات برہ آئے امی اس ترما فرمان پھل یز کور مصیبت دی میانو امتو یل تہ کن سات مصیبت یو مشکلات آن پریشان ازو نسان تیزو یاد پاون محمد عربی صلی اللہ علیہ وسلم آج چیز انسانس یاد پاون امی سی ہمت گھن امو چیزو سی ہمت گھن رب العالمین منگو اے ارحم الرحیمین پروردگار پروردگار تم سی رہائی بناو یقینی تو بیچم لاسٹس پہ گزارش سہ گئی یہ انداز چونکہ اس ونکن مسجد مز بہت یہ وشنیر تہ الحمد للہ حمامس تہ وشنیر الحمد للہ پن گر گسو تتہ آن گر بوز پیاران تتہ موج پیاران تتہ گر واجن پیاران یور گھت دن گوڑ سنس وشنیر پہ کھمو توت توت غذا انشاء اللہ لیکن اس یہ کھولمت یت تحصیلس اندر اخ ادار اخ یت حفظ قرآن بچہ کرنا ات حفظ کس کلاسس اندر اس پندہ بچہ یم تت حفظ قرآن کر امی ون مے یا الذین آمنوا لم تقولون ما لا تفعلون ات تناظرس تحت چھو تہ ذمہ داری یہ ضروری تہ گھو دعوتس پیار بلکہ گھس پان توتس گھن ات ادارس اندر اس پندہ بچہ پاران پران یمن اندر اخ عامہ تم کران حفظ قرآن اور اکثر بیشتر چھس بہ تور گھن یت چلے کلان کس موسمس مز تو گوس بہ اک دہ لٹ تور مے وچ تم تری بچہ یا دہ بچہ تم ادارس اندر داخل گھن اور صبح کی اس تھو تم دنیاوی تعلیم تہ یل اس دو تم پریو دنیاوی تعلیم تہ ات ست کر تو حفظ قرآن تہ یم بچہ آنان دہل دہ بٹ اخ گو مے ون آواز بوزن بیاکھ گو ہنا غور فکر کر دہ بچہ آنان یم غذا یم خان باین ہند شر حتاکہ تہ پتہ سہ بستی کیا تقاض کر دجہ ولتھ تم سو غذا تم مہ سن پہ ہائی فائی ٹرپن تو تھی مزہ ان تم انان تم بانن من سو غذا اوتر وشو اکس جائے اکس جائے بند خرید مے ون تم یت من کیا دک نا کہین مکھ تہ ون دکھ یہ بچن ہند غذا یہ تری بجے انان چلے کلانس من مے ون اٹھ ساڑ اٹھ کھین غذا ات غذا کیا حیثیت آ امہ غذہ پوشن کیا روزان
وۄنۍ ؤنِو تُہۍ اَسہِ کیاہ یہِ فٲیدٕ یِمن بَچن ہُنٛد اَگر یِم حِفظِ قُران کٔرِن، یِم بَنن حافِظِ قُران. مُمکِن چھُ یِم مہ دِن پگہہ سٲنِس حقس اَندر گوٲہی. پروردِگارا، اَسہِ آسہِ نہٕ مٲلِس ماجہِ سخت، قُران اَننَس سُمَتھ، غذا مُہیا کرنَس سُمَتھ، لِباس اَننَس سُمَتھ. پروردِگارا، یہِ اوس ؤکیٖل بَلنُک مُسلمان، یہِ اوس ریٚتۍ دِوان 500 رۄپیہِ اَتھ اِدارَس، یہِ اوس 1000 رۄپیہِ اَتھ اِدارَس دِوان. پروردِگارا، اَسہِ گٔے یہِ کِتاب چھُ وۄنۍ سہل پَرٕنۍ تہٕ آسان. عرشہِ والہِ آگہٕ أسۍ چھِ یَتھ زارٕ پار کران. پروردِگارا، سٲنۍ سُفٲرِش کٔر قبوٗل أہندِس حقس اَندر. رسول اللہ صلی اللہ علیہ وسلم فرمو، یِہٕنٛز سُفٲرِش کٔر قبوٗل پروردِگار، یِم حافِظِ قُران آسن. اَمہِ خٲطرٕ چھِ اَمہِ اِدارٕ خٲطرٕ واتہِ تُہۍ وقتس پٮ۪ٹھ یوٚتَس اِنشاء اللہ. جلدی سوزو أسۍ تۄہہِ یورٕ فارم اِنشاء اللہ، یعنی بینک فارم آسہِ، پَتہٕ تُہۍ اللہ تعالیٰ توفیٖق دِیو، 1000 دِیو، 500 دِیو، 1000 دِیو، یہِ اِدارٕ چلاوہون اِنشاء اللہ. کیازِ پَتہٕ چھُ ماہِ رمضانَس اَندر اَسہِ دِقت گژھان، پَتہٕ چھِ پیٚوان اَسہِ مولوی اَنٕنۍ بیٚیو علاقو پٮ۪ٹھ. پَتہٕ ییٚلہِ تحقیٖق کَران، تِم آسن بدل فِکرِ مولوی صٲب، پَتہٕ دَپان نہ حظ ماہِ رمضانٕچ تَرایی تہِ مہ گٔے اوٗرۍ شاید. اس لیے کَرو أسۍ احتِیاط اِنشاء اللہ. اَسہِ چھُ یُس تَتہِ کیٚنٛہہ بَچہٕ تَیار تہِ، کیازِ اَسہِ چھِ کیٚنٛہہ بَچہٕ یِمن 2 پار چھِ، 3 پار چھِ، بٔلکہِ چھُ تَتہِ اکھ بَچہٕ اَسہِ، تٔمِس سۭتۍ چھُ مےٚ سخ لگاو. سُہ چھُ بِچور آما بَچہٕ. تٔمۍ دوٚپ اوترٕ، مےٚ دوٚپُس وَن سا ژےٚ کوتاہ کوٚرُتھ یاد. دوٚپُن مےٚ کٔر پارے آم سٲرٕے یاد الحمدُاللہ. تُہۍ وٕچھو، تِمن چھِ حوصلہٕ افزٲیی کَرٕنۍ ضروٗرت، تَتھ چھِ صابنٕچ ضروٗرت. بیٚیہِ تھاوو پانہٕ ؤنۍ ماے محبت، اِتحاد و اِتفاق. بیٚیہِ چھُ یِہوے یہِ حدیٖث تھٲیزیو یاد، من سلم المسلمون من لسانہ و یدہ. لیکھُن گژھِ نہٕ تہِ یَتھ پَتہٕ چھُ فالتُم نادِمیٖن. پَتہٕ چھُ اِنسان پَشتاوان، پَتہٕ چھَس مَندَچ گژھان، وا اَسہِ مےٚ کیازِ لیچھاو. تہٕ بہٕ چھُس پَنٕنہِ طرفہٕ مُبارک بٲدی، بہٕ چھُس پَنٕنہِ طرفہٕ وٕنکیٚن پَنٕنۍ اَتھٕ تھوٚپ تُلان تہٕ دُعا کران حافِظ صٲب سٕنٛدِس حقس اَندر. کیازِ یہِ چھُ لۄکُٹ گوٚبُر، کیازِ سٲنۍ گوٚبُر تہِ چھِ اَمی یومن ہِنٛدۍ. تِم چھِ وٕنہِ کُنہِ دۄہ 8 بَجہِ تہِ نِندرِ وۄتھان، اور کُنہِ جایہِ چھُنہٕ تَس سۭتۍ مَستہٕ معاملہٕ آسان. اگر حافِظ صٲبَس کُنہِ ساتہٕ کانٛہہ غلطی گژھِ، یہِ تہِ چھُ لۄکُٹ، أمۍ چھُ لۄکچہِ عُمرِ ہُنٛد، أمۍ چھُ لۄکُٹ گوٚبُر. اَسہِ پَزِ أمِس عزت کَرُن، حوصلہٕ افزٲیی کَرُن. رۄبُ العالمیٖنَس منٛگو، رۄب کٔرِن اَنٮ۪ن قدمَن رٲچھ، رۄب کٔرِن أمِس حِفاظت، رۄب کٔرِن رٕژَ رَتا، تہٕ بیٚیہِ کٔرِن رۄبُ العالمیٖنَس زارٕ پار. پَروَردِگارا، یُس تُہۍ یہِ میٖڈیا تُہۍ وٕچھان چھُو، یَتھ اَندَر وٕنکٮ۪ن کلیٖدی کِردار چھُ، تِم گٔے محترم غلام رسوٗل صٲب. مےٚ چھُ یِمن سۭتۍ زیادتی لگاو اکھ، محبت اکھ یِہنٛدِس گرس سۭتۍ. رۄبُ العالمیٖنَس منٛگو، رۄبُ العالمیٖنا یِہنٛدِس خانَس کر رٲچھ، یِہنٛدِس عیالَس کر رٲچھ. پَروَردِگارا، یِمن چھُ خوشی یِنہٕ واجی. رۄبُ العالمیٖنا، تٔمِس کر ستر پوٗشی، پردٕ پوٗشی. رۄبُ العالمیٖن، تٔمِس کورِ کر رٲچھ. یِمن چھِ یہِ حظ یہِ گرس اندر کوٗر، أمِس برچس یۄس یِمن چھِ گرٕ واجی، سۄ چھِ بینٛگلورٕچ الحمدُاللہ. اَسہِ چھِ تَتھ گرس اَندر تہِ یہِ حظ یہِ نعمت کٔرمٕژ تناوُل. أسۍ چھِ توٚت تہِ وٲتمٕتۍ یہِ حظ یہِ تَتھ گرس اَندر تہِ. اللہ تعالیٰ ہن تِم آباد کٔرمٕتۍ دُنیٲوی طور. رۄبُ العالمیٖنَس منٛگو، رۄبُ العالمیٖنا، یِمن چھُ خوشی ہُنٛد اِنتِظار. رۄبُ العالمیٖنا، یِمن کٔرۍ زِ رٲچھ، رۄبا یِمن کٔرۍ زِ حِفاظت. رۄبُ العالمیٖنا، بوزنہٕ پَتہٕ عمل کرنُک توفیٖق. رۄبا سانٮ۪ن حالن پٮ۪ٹھ کٔرِو رحم، سانٮ۪ن عیالن پٮ۪ٹھ کٔرِو رحم. وآخر دعوانا الحمدُاللہ رب العالمین.